ناظریٖن، خبرنامُک أزیُک شُمار ہٮ۪تھ بہٕ تُہنٛدِس خدمتس منٛز ریاض احمد حٲضِر۔ خبرنامہٕ تۄہہِ تام واتناونس منٛز چھِ اَسہِ سۭتۍ تعاوُن کران حبیب ایگرو فریش، لاسی پورہ، پلوامہ۔ پیش چھےٚ خبرٕ تفصیٖل سان۔ جنوٗبی کٔشیٖرِ ہٕنٛدِ ضلعہٕ کۄلگامہِ آیہِ ویشو نالہٕ منٛزٕ لاپتہ سپٕدمٕتِس خانہ بدوش سٕنٛز لاش آز بازیاب کرنہٕ تہٕ یِتھ کٔنۍ آیہِ لاپتہ سپٕدمٕتٮ۪ن ترٛیٚیو منٛزٕ دۄن ہٕنٛزٕ لاشہِ ویشو نالہٕ منٛزٕ بازیاب کرنہٕ۔ تۄہہِ آسہِ یاد زِ کۄلگامہِ کہِ قٲضۍ گُنٛڈ علاقس منٛز سپٕدۍ 23 فروری کہِ دۄہ ترٛےٚ خانہ بدوش رشتہٕ دارن ہُنٛد سالس گژھنس دوران اچانک لاپتہ، ییٚمہِ پتہٕ یِمن ترٛٮ۪شوٕنی نفرن ہُنٛد ژھارو شروع کرنہٕ باپتھ لوٲحِکِنو طرفہٕ پولیس تھانس منٛز معاملہٕ تہِ درج کرنہٕ آو۔ تتھ سلسلس منٛز کینٛہہ دۄہ برونٛہہ آیہِ ویشو نالہٕ منٛزٕ ریاض احمد بُجاڑ ناوٕ کِس لاپتہ خانہ بدوش سٕنٛز لاش بازیاب کرنہٕ، ییٚلہِ زن آز محمد شوکت بجاڑ ناوٕ کِس دوٚیمِس لاپتہ خانہ بدوش سٕنٛز لاش بازیاب سپدِتھ وۄنۍ ترٛیٚیمِس لاپتہ خانہ بدوش سُنٛد تلاش جٲری چھُ۔ یِمن ترٛٮ۪شوٕنی خانہ بدوشن ہُنٛد تعلق چھُ ضلعہٕ راجوری ہٕنٛدِ چیتا ڈنڈا پنگلار علاقس سۭتۍ وننہٕ یِوان۔ تاہم چھِ یِم پٔتمیو 6 ؤرِیو پٮ۪ٹھٕ کۄلگامہِ مٔزوٗرۍ کٔرِتھ پنُن عیال پالان ٲسمٕتۍ۔ یہِ کتھ چھےٚ باوٕنۍ لایق زِ یِمن خانہ بدوشن ہٕنٛدِ لاپتہ سپدنُک معاملہٕ تُل کینٛہہ دۄہ برونٛہہ ممبر اسمبلی دیوسر فیروز احمدن جموں کشمیر قانون ساز اسمبلی ہٕنٛدِس اجلاسس دوران، یتھ منٛز تِمو یِمن لاپتہ نفرن ہٕنٛزِ بازیٲبی باپتھ انتظامیہس اقدامات تُلنس پٮ۪ٹھ زور تہِ دیُت۔ PDP صدر تہٕ سٲبق وزیر اعلیٰ محبوبہ مفتی ہٕنٛدِس صدارتس منٛز سپُد سرینگر پارٹی صدر دفترس پٮ۪ٹھ اکہِ تقریبہِ ہُنٛد اہتمام، یتھ دوران سٲبق MLC Yasir ریشی تہٕ سٲبق ممبر اسمبلی منصور حسینن PDPیس منٛز دوبارٕ شمولیت اختیار کرنُک اعلان کوٚر۔ یہِ کتھ چھےٚ باوٕنۍ لایق زِ یاسر ریشی سٕنٛدِ طرفہٕ آیہِ PDP منٛز علیحدگی اختیار کرنہٕ پتہٕ پیپلز کانفرنس تہٕ تمہِ پتہٕ عوٲمی اتحاد پارٹی سۭتۍ وابستگی اختیار کرنہٕ، ییٚلہِ زن منصور حسینن سجاد غنی لون سٕنٛزِ جمٲژ منٛز علیحدگی اختیار کٔرِتھ ؤری 2024 منٛز اسمبلی الیکشنس منٛز بحیثیت آزاد وۄمیدوار شرکت کٔر۔ تہٕ اتھ سلسلس منٛز آیہِ PDPیس منٛز دوبارٕ شمولیت اختیار کٔرِتھ یِمن دۄشوٕنی لیڈرن ہٕنٛز پارٹی منٛز مایہِ بوٚرُت استقبال کرنہٕ۔ میں پیدا ہوا ہوں PDP میں ہی، میرے دامن نہیں تھاما۔ تو سر، گھر واپسی ہوئی؟ یہ گھر واپسی کس کو آپ کہتے ہیں؟ میں، ہوتا ہے، ایک بہت بڑا بھونچال آیا، جس نے ہمارا آئین لیا، جس نے ہمارا جھنڈا لیا، جس نے ہماری اسٹیٹ لی، اس میں بڑا تتر بتر ادھر ادھر ہوا۔ میں بھی کچھ سال باہر رہا، 2-3-4 سال۔ اپنے گھر میں کیا، کبھی اپنے گھر کا کوئی بھی فرد کبھی باپ سے، کبھی ماں سے روٹھ کے 10 دن کہیں جاتا ہے تو 10 دن بعد واپس آ کے اس کو تھوڑی گھر واپسی بولتے ہیں۔ تو کس طرح کا سپورٹ رہے گا آپ کا PDP میں واپس؟ اسٹریٹجی کیا؟ میں نے تو جس دن PDP، from the inception of the PDP، جس دن بنی ہے، اس دن سے برابر 2021 تک تو میں تو کام کرتا رہا، میں تو چلاتا رہا، مجھے کوئی پرابلم نہیں اس میں۔ جیسے ہم کرتے تھے کام، اس سے زیادہ کریں گے۔ جوٚمچہِ ستواری چوکس منٛز زیر تعمیٖر فلائی اوور کِس زدس منٛز یِنہٕ والٮ۪ن دُکانن ہٕنٛدیو مٲلکو چھُ آز تہِ پنُن احتجاج جٲری تھوومُت۔ اتھ سلسلس منٛز آیہِ بھاجپا ممبر اسمبلی وکرم رندھاوا سٕنٛدِ طرفہٕ مظٲہرینن ہٕنٛز حمایت کٔرِتھ توٚتام ہڑتال جٲری تھاونٕچ ژینوٕنۍ دِنہٕ، یوٚتام نہٕ یِمن دُکاندارن ہٕنٛدٮ۪ن مُشکلن ہُنٛد کانٛہہ مُکمل حل ژھانڈنہٕ باپتھ اقدامات تُلنہٕ یِن۔ دُکاندارو چھُ راہ کھولمُت زِ یوٚدوَے نئی بستی بازار ایسوسیشنہِ ہٕنٛدٮ۪ن مُتٲثرٕ دُکاندارن انتظامیہ طرفہٕ معاوضہٕ رٔنٛگۍ دوٚیمہِ جایہِ دُکان بناونُک یقین دِنہٕ یِیہِ، تتہِ چھےٚ دُکانن ہٕنٛز سبیل یقینی بناونہٕ برٛونٛہہ تِہنٛدِ دُکان خٲلی کرنٕچ انتظامیہ طرفہٕ ژینوٕنۍ دِنہٕ آمٕژ، ییٚلہِ زن دوٚیمہِ جایہِ کارٕبار کھڑا سپدنہٕ پتہٕ انتظامیہ طرفہٕ دُکان خٲلی کرنُک تِمن وعدٕ اوس دِنہٕ آمُت۔ اتھ سلسلس منٛز سوزنہٕ آمژِ نوٹسہِ پتہٕ چھےٚ تٲجرن کہیا پریشٲنی بُتھِ یِنُک خدشہٕ لاحق سپدان۔ مظٲہرین ٲسۍ امہِ حوالہٕ انتظامیہس ہنگٲمی بُنیٲدس پٮ۪ٹھ اقدامات تُلنٕچ اپیل کران۔ ہو سکتے اور ان کو ہم ان کے حق دلوانے کے لیے پوری لڑائی لڑ رہے ہیں۔ ڈاکٹر نریندر سنگھ جی بھی بالکل ایک اسٹرانگ سولجر کی طرح فرنٹ سے لیڈ کر رہے ہیں۔ ہم پوری ٹیم کی طرح ان کے ساتھ چل رہے ہیں۔ جس حد تک جانا پڑے گا، ہم جائیں گے۔ ابھی CM صاحب کے ساتھ ڈاکٹر صاحب نے ہاؤس کے پٹل میں بیٹھے ہوئے خود بات کی ہے۔ کل ہم سب مل کے بات کریں گے، CM صاحب سے نوٹیفائی کرائیں گے کہ اگر کوئی کاغذوں کے ڈاکومنٹیشن تیار کرنے میں ٹائم ہے تو امیڈیٹلی SDM کو ڈائریکشن چلی جانی چاہیے کہ 19 تاریخ والا نوٹس جو ہے فی الحال آپ وڈرا کر لو۔ جب تک وہ نیشنل ہائی وے والے آگے آئیں گے، تب تک ان کو ہم لوکیٹ کر دیں گے، پھر یہ خود خالی کریں گے۔ ہم نہیں چاہیں گے کہ ان کی وجہ سے یہ دکانیں ٹوٹیں یا ان کو دکانیں توڑنے کی نوبت پڑے۔ یہ انہوں نے خود بنائی ہیں، اپنی کاری کمائی سے بنائی ہیں، ان کا خون پسینہ ان کی دیواروں میں لگا ہوا ہے۔ تو یہ خود اپنے ہاتھوں سے اس کو نکال کے وہاں سے جو مٹیریل استعمال ہو سکتا ہوگا، اس کو فردر استعمال کر کے جو نئی جگہ لوکیٹ ہوتی ہے، وہاں پر۔ کۄپوارِ کہِ بٹپورہ، گنائی پورہ، لال پورہ علاقہٕ کیو لوٗکو کوٚر محکمہٕ بجلی خلاف احتجاجی مظٲہرٕ، یتھ دوران تِمو نعرٕ بٲزی کٔرِتھ راہ کھول زِ علاقہٕ کہِ لوٗکھ چھِ پٔتمیو 15 دۄہو پٮ۪ٹھٕ بجلی ہٕنٛزِ عدم دستیٲبی ہٕنٛدۍ شکار، ییٚلہِ زن بجلی ٹرانسفارمر خراب سپدنہٕ پتہٕ امِچ شیرٕ پٲر کرنہٕ باپتھ ورکشاپ نِتھ وُنیُک تام سُہ واپس چھُنہٕ نِنہٕ اننہٕ آمُت، ییٚمہِ کِنۍ تِمن رنٛگہٕ رنٛگہٕ مُشکِلات ویترٕنۍ چھِ پٮ۪وان۔ لوٗکن ہُنٛد ونُن چھُ زِ یوٚدوَے بجلی ٹرانسفارمرٕچ شیرٕ پٲر کرنہٕ باپتھ مُتعلقہٕ انتظامیہ سۭتۍ رٲبطہٕ قٲیِم کرنہٕ آو، تتہِ چھِ مُختٔلِف بہانہٕ بنٲوِتھ انتظامیہ طرفہٕ علاقہٕ کہِ لوٗکھ مُشکِلاتن منٛز ترٛاونہٕ آمٕتۍ، ییٚلہِ زن علاقس منٛز تمام گرن بجلی ایگریمنٹ آسنہٕ باوجوٗد تہِ لوٗکن سۭتۍ ناانصٲفی چھِ سپدان۔ اور یہاں پچھلے 15 دنوں سے خراب پڑا ہوا تھا، تو کچھ کر کے ہم نے پھر ڈپارٹمنٹ کو یہاں لایا، انہوں نے ٹرانسفارمر یہاں سے لیا کپوارہ۔ آج 10 دن ہو گئے اس ٹرانسفارمر کو کپوارہ میں۔ ڈپارٹمنٹ کو جب کانٹیکٹ کرتے ہیں تو ہر دن ایشورنس ملتی ہے، آج، کل، پرسوں یہ پہنچ جائے گا واپس۔ اور سیریسلی ڈپارٹمنٹ اس کے بارے میں سوچتا نہیں ہے۔ یہاں پہ یہ لوگ جو ہے، انہوں نے فیس بھی جمع کیا ہوا ہے، ایگریمنٹ بھی سب کا ہے، پھر بھی انہیں اس مقدس مہینے میں یہ سختی اٹھانی پڑ رہی ہے۔ اور یہاں پہ بدقسمتی یہ ہے کہ ایک اور ٹرانسفارمر یہاں پہ لگا ہوا ہے، جو اسکیم ہے وہ سوبھاگیہ اسکیم، اس کے تحت آج سے 1.5 سال پہلے یہاں پہ انسٹال کیا ہوا ہے۔ پول بھی لگے ہوئے ہیں، تاریں بھی لگی ہوئی ہے، صرف کنیکشن دینا باقی ہے۔ جب ڈپارٹمنٹ کے پاس جاتے ہیں تو پہلے وہ بولتے تھے کہ یہاں پہ پلوامہِ کہِ رینٛزِ پوٗرِ علاقہٕ کیو لوٗکو چھُ بجلی محکمس خلاف ناراضگی بٲوِتھ خدشہٕ بوومُت زِ علاقس منٛز ناقص ترسیلی لٲنن ہٕنٛدِ آسنہٕ کِنۍ چھُ پرٛٮ۪تھ ساتہٕ انسٲنی زُوَن پٮ۪ٹھ خطرٕ لاحق سپدان۔ لوٗکن ہُنٛد ونُن چھُ زِ دورِ جدیدس منٛز تہِ چھِ علاقس منٛز بجلی ہٕنٛز تار بجلی پولن بجایہِ کُلیو پٮ۪ٹھ کھٲلِتھ لوٗکھ مُشکِلاتن منٛز ہٮ۪نہٕ آمٕتۍ، ییٚلہِ زن مُتعلقہٕ انتظامیہ بجلی فیس رٮ۪تھ گُزرنس سۭتی وصوٗل کرنس منٛز کانٛہہ تہِ کوتٲہی چھُنہٕ ورتاوان۔ لوٗکن ہُنٛد ونُن چھُ زِ عوٲمی زُوَن ہٕنٛز حفاظت یقینی بناونہٕ باپتھ چھےٚ مضبوٗط ترسیلی لٲنہٕ لاگنس سان بجلی پول لاگنٕچ وقتٕچ اہم ضروٗرت، ییٚلہِ زن انتظامیہس امہِ حوالہٕ ہنگٲمی بُنیٲژ پٮ۪ٹھ اقدامات تُلنٕچ اپیل کرنہٕ آیہِ۔ تار نا، ییٚتہِ چھِ مطلب ہاے وے پٮ۪ٹھ تار، یِم چھِ سنہٕ 1910 یِم پول نا، ہچو پول، یِم چھِ دۄدریمٕتۍ، یِم چھِ مۄکلیمٕتۍ، تار تہِ چھَنہٕ کِہیٖنۍ۔ مشکلات ہیں، یہ بار بار یہ مطلب کٹ ہوتی ہے پیچھے سے، اگر آگے تھوڑا لوڈ ہوگا، تھوڑا سا لوڈ ہوگا تو یہ پیچھے کٹ ہوتی ہے، بار بار کٹ ہوتی ہے۔ ڈی سی صاحب سے یہی گزارش ہے کہ ہاں، یہ جو کھمبے دو تین چار، ان کے لیے، ہمارے لیے یہ ضرورت ہے، تین چار کھمبے دے دو سر، اور یہ جو 200 میٹر تک یہ جو تار ہوگی تو بس یہ۔ ناظرین، خبرنامُک سلسلہٕ روزِ جٲری۔ ییٚتٮ۪تھ نِمو تجٲرتی وقفہٕ، تۄہہِ سۭتۍ سپدِ بیٚیہِ مُلاقات۔ تُہۍ روٗزِو وٕچھان وۄیِس ٹیلی ویژن اردو۔ मटन तो है सबकी फेवरेट और यही मटन जब बनती है लज्जत के मीट मसाला के साथ, तो मीट का स्वाद लगे जायकेदार हर बार और बढ़ाए लज्जत से आपका प्यार। आज ही ले आइए लज्जत का मीट मसाला। زمیٖندار سُنٛد بھروسہٕ منٛد کُلۍ تیٖل، HP HMO تہٕ HP advance TSO spray oil چھُ مٮ۪وٕ سنجو سکیل، ریڈ مایٹ تہٕ باقیو بٮ۪ماریو نِش محفوٗظ تھاوان۔ HP کُلۍ تیٖل چھُ زمیٖندار پٔتمیو 60 ؤریو پٮ۪ٹھٕ استعمال کران۔ HP HMO چھُ 4 آبہٕ ٹیٖنن یعنی 60 لیٹر آبس 1 لیٹر رلاوُن پٮ۪وان، ییٚلہِ زن HP advance TSO تہِ 1 لیٹرس 4 ٹیٖن یعنی 60 لیٹر آب رلاوُن چھُ پٮ۪وان۔ HP HMO چھُ 210، 100، 50، 20 تہٕ 10 لیٹر پیکنگ منٛز تہِ دٔستیاب۔ یہِ چھُ باقیو تیٖلو کھۄتہٕ سستہٕ تہِ۔ HP کُلۍ تیٖل چھُ شیرِ کشمیر زرعی یونیورسٹی تہٕ CIB یعنی سینٹرل انسیکٹیسائیڈز بورڈ حکومت ہند طرفہٕ تہِ منظور کرنہٕ آمُت۔ اتھ کُلۍ تیٖلس چھےٚ ایگریکلچر محکمہٕ جموں کشمیر طرفہٕ باضٲبطہٕ لائسنس تہِ اجرا کرنہٕ آمٕژ۔ HP HMO تہٕ HP advance TSO spray آیلٕکۍ ایتھورایزڈ ڈسٹریبیوٹر چھِ وانی ٹریڈرز کو، اپوزٹ کھانڈے کالونی، بائی پاس، نوگام، سرینگر۔ یہِ تیٖل چھُ یِہنٛدٮ۪ن ڈیلرن نِش تہِ دٔستیاب۔ مزید زانکٲری حٲصِل کرنہٕ باپتھ کٔرِو یِمن فون نمبراتن پٮ۪ٹھ رٲبطہٕ قٲیِم۔ فون نمبرات چھِ 7889576207، 9906083339۔ जो लाए तेजपन हर एक निवाले में और मिर्च जो बनता है लज्जत के विश्वास और प्यार से। लज्जत का रेड चिली पाउडर जो लाए हर जायके में एक गजब सा तीखापन और बढ़ाए खाने का स्वाद दुगना। आज ही ले आइए लज्जत का रेड चिली पाउडर। बाथरूम की पाइप हो तो परेशानी, किचन की पाइप ब्लॉक हो तो परेशानी, ड्रेन भराई हो तो परेशानी, लेकिन अब हर परेशानी को करें बाय बाय। श्योरेट का ड्रेन क्लीनर अपने घर लाएं, जो करे बाथरूम, किचन और ड्रेन की पूरी सफाई और दे आपको हर परेशानी से बड़ी राहत। श्योरेट drain cleaner, surety for super hygiene. हल्दी जिसकी महक और जिसके पीलेपन की चमक, लाते हैं खेतों से सीधा आपके घर लज्जत का हल्दी पाउडर, जो बनता है बेहतरीन कूलिंग ग्राइंडिंग प्रोसेस से, जिसके खाने में जाते ही लोग उंगलियां चाट जाएं। सुनहरा जैसे लज्जत और आपका अटूट विश्वास, लज्जत का हल्दी पाउडर। हल्दी जिसकी महक और जिसके पीलेपन की चमक। ناظرین، خبرنامس منٛز تُہُنٛد دُبارٕ خٲر مقدم۔ پیش چھِ مزید خبرٕ۔ ضلع بنڈپوٗرۍ کہِ اندر کوٗٹ تہٕ نوگام کیو بسکیٖندرو چھِ شکایت بٲومٕژ زِ 3 کلومیٹر زیٖٹھ سڑکہِ ہٕنٛزِ خستہٕ حٲلی کِنۍ چھِ لوٗکھ پریشٲنین منٛز ہٮ۪نہٕ آمٕتۍ۔ لوٗکن ہُنٛد الزام چھُ زِ یوٚدوَے امہِ حوالہٕ انتظامیہ طرفہٕ پٔتمہِ لٹہِ رقوٗمات تہِ مُختص تھاونہٕ آیہِ، تاہم نامعلوم وجوہاتو کِنۍ چھنہٕ سڑکہِ ہٕنٛز مرمت کرنہٕ باپتھ کانٛہہ تہِ سنجیدگی باونہٕ یِوان، ییٚمہِ کِنۍ علاقہٕ کٮ۪ن لوٗکن رنگہٕ رنگہٕ مُشکِلات ویترٕنۍ چھِ پٮ۪وان۔ لوٗکن ہُنٛد الزام چھُ زِ سڑکہِ نکھٕ ترٛےٚ سکوٗل قٲیِم ٲسِتھ چھےٚ سکوٗل بچن تہِ واریاہ پریشٲنی تہٕ مُشکِلات ویترٕنۍ پٮ۪وان، ییٚلہِ زن انتظامیہ سۭتۍ رٲبطہٕ قٲیِم کرنہٕ باوجوٗد تہِ کانٛہہ تہِ سنجیدگی چھنہٕ باونہٕ یِوان۔ اتھ سلسلس منٛز چھِ علاقہٕ کیو لوٗکو عوٲمی مُشکِلات دوٗر کرنہٕ باپتھ انتظامیہس قدم تُلنٕچ اپیل کٔرمٕژ۔ سنبل، ڈسٹرکٹ بانڈی پورہ میں، جو اس وقت گونڈی نوگام میں موجود ہیں جناب۔ اور آپ نے دیکھا ہے کہ یہ ایک ملپورہ ٹو گوگجہ دجی جنکشن گونڈی نوگام سے جو یہ روڈ آتا ہے، جو آپ نے ابھی دیکھا ہے، آپ اس روڈ کی خستہ حالی آپ نے دیکھی ہے، کتنی مشکلات کا یہاں اس وقت سامنا کرنا پڑ رہا ہے عام پبلک کو۔ اور اس کے ساتھ ہی جو یہاں اس روڈ میں دو مڈل سکولز آتے ہیں اور بچوں کا حال، میری آنکھیں یہ دیکھ نہیں پا رہی ہیں جب سے میں نے یہ دیکھا ہے، اور میرا دل بہت دکھی ہوا ہے کہ یہ ابھی تک ایسا یہ علاقہ جو بہترین علاقہ ہے، جہاں دو مڈل سکول کے بچے۔ چھُ عرض یہِ کہِ ملپورہ ٹُو جنکشن یُس یہِ روڈ چھُ، یُس تُہۍ وٕچھان چھِو ییٚمہِ روڈٕچ حالت، یہِ چھُ نباٹس تحت 2022 منٛز گوٚمُت، مثلاً آز تام گوٚو نہٕ ایپروٗو کِہیٖنۍ۔ اگر تُہۍ وٕچھِو، یَتھ چھِ ترٛےٚ سکوٗل یِم یِوان مِڈل سکوٗل، یِم ترٛےٚ سکوٗل یَتھ منٛز کم سے کم بَچَس 500-600 چھِ پَران، مگر یِمَن بِچارٮ۪ن چھُ واریاہ سفر پٮ۪وان طے کَرُن، خاص کر ییٚمہِ ساتہٕ بارش چھِ آسان تَتھ منٛز یا مثلاً برفبٲری چھِ آسان، تَتھ منٛز چھِ واریاہ یِمَن مُشکِلات یِوان بَچَن پیش۔ لہذا چھِ أسۍ یہِ بَڑٕ جموں کشمیر کیجول لیبر یونائیٹڈ فرنٹ کِس بینرس تل روٗزِتھ سپُد جوٚمچہِ مہاراجا ہری سنگھ پارکہِ منٛز عارضی مُلٲزمن ہٕنٛدٮ۪ن معاملن ہٕنٛدِ حوالہٕ پریس کانفرنس ہُنٛد اہتمام، یتھ دوران تِمو نیشنل کانفرنس قیادت واجنہِ سرکارس باور کرنٕچ کوٗشش کٔر زِ اسمبلی الیکشن برونٛہہ ڈیلی ویج مُلٲزمن ہٕنٛزِ مستقلی ہٕنٛدِ حوالہٕ دِنہٕ آمتٮ۪ن وعدن چھُ وق آمُت پوٗرٕ کرنُک۔ پریس کانفرنس دوران آیہِ حکوٗمت طرفہٕ تشکیل دِنہٕ آمٕژ کمیٹی مسترد کٔرِتھ منیمم ویجز ایکٹ لاگو کرنہٕ باپتھ انتظامیہ زور دِنہٕ۔ تِہُنٛد ونُن چھُ زِ سرکار طرفہٕ یوٚدوَے سنجیدگی سان ہموار وتھ اختیار کٔرِتھ عارضی تہٕ ڈیلی ویج مُلٲزمن ہٕنٛدٮ۪ن مسلن ہُنٛد اندٕ بور کرنٕچ کوٗشش سپدِ، تتھ صورتس منٛز ہٮ۪کن تمام کیجول تہٕ ڈیلی ویج مُلٲزمن ہٕنٛدۍ مطالبات پوٗرٕ سپدِتھ۔ کہ جب یہاں پہ نیشنل کانفرنس کی سرکار آنے سے پہلے جب جو وعدے چناؤ میں انہوں نے ساتھ کیے تھے اور بالخصوص ڈیلی ویجر کے ساتھ جو وعدہ کیا تھا کہ سرکار بنتے ہی جموں کشمیر کے ڈیلی ویجر کے لیے پہلی کیبنٹ میں فیصلہ کیا جائے گا۔ آج جب یہاں پہ کیبنٹ ہوتی ہے، 4 مہینے گزرنے کے بعد جب اسمبلی لگتی ہے تو اسمبلی کے اندر جب بجٹ آتا ہے تو ڈیلی ویجرز کو نراشا سامنے آتی ہے۔ आज जम्मू कश्मीर के आज़ादी लिबरेशन फ्रंट ने एक पैरेलल असेंबली जो है वो महाराजा हरि सिंह पार्क में लगाई है, जहाँ पे लीडर से डिस्कस की, अपने लीडरों से जो है हमने आज राय ली और सिरे से जो कमेटी यहाँ पे जम्मू कश्मीर की जो कोलिशन सरकार उसने बनाई है, उसको हम एक आवाज़ में खारिज करते हैं। और दूसरी बात जो यहाँ पे आज डिस्कस हुई कि अगर सरकार चाहती है कि हम कोई बड़ी एजिटेशन की तरफ ना जाएं, तो हमारा सरकार से ये अपील है, हमारी सरकार से ये इल्तमास है कि इससे पहले कि जम्मू कश्मीर के आज़ादी लिबरेशन फ्रंट रोडों पे उतरे, हम उनसे अपील करते हैं कि मिनिमम वेज एक्ट को जम्मू कश्मीर के ऊपर लागू किया जाए। हम उनसे अपील करते हैं कि जो, क्या कहते हैं, कि जो फाइलें आप चाहते हो, आपकी नीयत अगर ठीक है, तो हमारे फाइलों को यहाँ से मूव करके एलजी ऑफिस में भेजा जाए, क्योंकि सीएम अब्दुल्ला साहब ये कहते हैं कि मुझे जो है किसी भी चपरासी का ट्रांसफर करने की मुझे, क्या कहते हैं, मेरे पास पावर नहीं है। इलेक्शन से पहले उन्होंने कहा था कि मैं जम्मू कश्मीर में चुनाव ही नहीं लड़ूंगा, और फिर दो दो जगह से उन्होंने चुनाव लड़ा, और जब टोपी लोगों के सामने یپٲرۍ سپُد جموں کشمیر ایمپلائیز جوائنٹ ایکشن کمیٹی ہٕنٛدِس صدرس سٕنٛدِس قیادتس منٛز جوٚمہِ پریس کانفرنس ہُنٛد اہتمام، یتھ منٛز مُلٲزِمن ہٕنٛدِ پتھ کالہِ ہٕنٛدۍ جٲیز مطالبات فوری أنٛزراونٕچ اپیل کرنہٕ آیہِ۔ پریس کانفرنس دوران آیہِ ڈیلی ویج، کنٹریکچوئل، کنسالیڈیٹ، آنگن واڑی، آشا ورکر تہٕ ہوم گارڈ کٮ۪ن عارضی تہٕ ڈیلی ویج مُلٲزِمن ہٕنٛزِ فوری مستقلی ہٕنٛدِ حوالہٕ اقدامات تُلنٕچ اپیل کرنہٕ، ییٚلہِ زن مُلٲزِمن ہٕنٛدۍ واجب الادا تہٕ پینشنس علاوٕ دوٚیِم مُرات مرکز کٮ۪ن دوٚیمٮ۪ن ریاستن ہٕنٛدٮ۪ن مُلٲزِمن برابر دِنہٕ باپتھ تہِ مُطالبہٕ کرنہٕ آو۔ मुलाजम all type of daily wagers हैं, जिनको पिछले 25 साल से जिस तरह आटे को चक्की में पीसा जाता है, इस तरह इसको पीसा जा रहा है। जितनी पिछली सरकारें आई, उन्होंने भी इनको धोखा दिया। यहाँ एलजी एडमिनिस्ट्रेशन रही, तब भी इनका मसला हल नहीं हुआ। और आज जो नई सरकार बनी है, उन्होंने भी एक बार फिर डेली वेजर को लॉलीपॉप दे दिया है। मैं ये कहना चाहता हूँ, अगर जम्मू कश्मीर के अंदर डेली वेजर जो है वो प्रोटेस्ट करता है, पीसफुल प्रोटेस्ट कर रहा होता है, तो यही सरकार उस पर, चाहे वो एलजी एडमिनिस्ट्रेशन की बात करें या यहाँ की सरकार की बात करें, उन्होंने उन पर लाठी चार्ज क्यों की? What is the reason? हम रीज़न पूछना चाहते हैं कि आपने इन पर लाठी क्यों चलाई। तो ऐसी सरकार को क्या करना चाहिए? मैं कहता हूँ कि डेली वेजरों का जो मसला है वो हल करना चाहिए। और जहाँ जो सरकार बनी है, हमने देखा है पार्लियामेंट के अंदर या स्टेट के अंदर जो असम्बली है, जितने रूल एंड रेगुलेशन बनते हैं वो सिर्फ अपने फेवर में ये बनाते हैं। किसी भी मुलाजमों के जो मुद्दे हैं वो हल नहीं होते। आप देख लीजिए, डेली, हम कहते हैं डेली वेज को रेगुलराइजेशन करना चाहिए। लद्दाख के अंदर देखो, उन्होंने 29,000 से 45,000 तक उनका जो मिनिमम वेजेस जो है वो लागू किया है, लेकिन जम्मू कश्मीर की सरकार ने अभी तक डेली वेजरों के साथ पिछले 25 साल से सिर्फ धोखा किया जा रहा है, उनके इशू को रिजॉल्व नहीं किया जा रहा है। और इसके बाद जो मुलाजम यहाँ रिटायरमेंट हुए हैं, पिछले एक साल हो चुके हैं, ना तो उनको कोई ग्रेजुएटी है, ना कम्यूटेड है, ना लीव सैलरी है। ट्रेजरी ने बिल पास किए हैं, लेकिन उनके बिल अभी तक क्लियर नहीं हुए हैं। जो आर्जी मुलाजम all type of daily wagers हैं, जिनको पिछले 25 साल से जिस तरह आटे को चक्की में पीसा जाता है, इस तरह इसको पीसा जा रहा है। जितनी पिछली सरकारें आई, उन्होंने भी इनको धोखा दिया। ناظریٖن، أتھۍ سۭتۍ ووت خبرنامُک یہِ شُماران۔ خبرنامہٕ تۄہہِ تام واتناونس منٛز ٲسۍ اَسہِ سۭتۍ تعاوُن کران حبیب ایگرو فریش، لاسی پورہ، پلوامہ۔ ناظریٖن، خبرن ہُنٛد سلسلہٕ روزِ جٲری، تُہۍ روٗزِو وٕچھان وائس ٹیلی ویژن اردو۔ مےٚ دِیِو اجازت، خۄدایَس حوالہٕ۔